हे राठ बेवन बस ए ई क्या भया बस कमई की मिखात काश करे छै न करिन काश करी न नादी निशम त्रावई मेचस परखै छम करनमच एजगे पेड़ येची खाद बकार आइसे तेची खाद त्राव जमीनस हां काशकार बाय पन्नी मिचसुम टेस्ट अन्ना पन्नी जिलस मस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मस करने वित तो मुकवी आंसरन नमी तो कुलियन हंस तरह की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ही मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायु जमीन जरखेज पैदावरियत बढ़ायु लागत करियो कम तो मलल विदेशी जर मुबादल बचाव नस करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करान च मिसाले यूरिया या नीम रलाय से तो करियो वथरन पेट यूरियो छिड़काव ए वाह जुक बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रेप्त कयम السلام علیکم ناظرین زرعی منظر نامس پہ مبنی پروگرام کرشی درشن ہس تہذ میزبان حاضر خدمت تہ دل سان تہد خوش آمدید کار ازکس یت پروگرامس من ناظرین یت کن تہ پی چو کہ سون ملک چھ زرعی ملک یت زن اکثر و بیشتر لکن ہند روزگار چھ زراعت تہ باقی منسلک شعبن ست جڑت خاص کر اگر اس ہارٹیکلچر یعنی شعبۂ باغبانی ہز کت کرو تو یہ جموں کشمیر ریڑھ کی ہڈی تصور کرنے یوان تکیاز جموں کشمیر ستتھ فیصدی آبادی سو یس زن ات شعبس ست جڑت پن روزگار ات پہ کماوان تو ات فروغ دن خاطر چھ ہارٹیکلچر محکم تہ ہمیشہ پیش پیش روزان تہ تم چھ ام خاطر نئی نئی طریقہ کار اپناوان تو یت کن تہ پائی چھو کہ 2015 شرہس من آئی ہائی ڈینسٹی پلانٹیشن امی غرض وجودس من ان تاز سن زمیندار بھائی تم کریں کم ٹائمس من زیادہ پیداوار حاصل تو ام خاطر کر ہارٹیکلچر محکمہ لکٹ بڑ ایورنیس پروگرامس تہ ناظرین اگر ونکینس کشیر ہنز کت کرو سونت ووت سن زمیندار بھائی ونکینس زمینن کن باغن کن رخ کران تو واریہ زمیندار بھائی تم یم زن ونکینس ڈیزل آئل سپرے کران پنن باغن تکیاز یم چھ پنن کل ام سیت بیماریو نش تہ کمیو کیلو نش محفوظ تھوان تو ونکینس اگر مختلف نرسرین ہنز تہ کت کرو یم زن نرسرین من نو نہال کل چھ تمن چھ یوان گریفٹنگ کرن تو یم سات زن سون زمیندار بوئے نو باغ لگائے تمس تہ چھ مختلف چیزن ہند خاص خیال پیوان تھاون تمس چھ گونیتھی اصل زمینک انتخاب کرن تو بیئے یم سات سو کل لگائے تمس پز خاص خیال تھاون کہ سو کل لگائے سو گوس رجسٹرڈ نرسری ہند آسن بیئے کمن چیزن ہند خاص خیال چھ تھاون پروگرام کس ابتداس من چھ اسی نیریشن بیسڈ سیگمنٹ تیار کورمت ولیو وچھو پروگرام کس ابتداس من یہ سیگمنٹ کشیر ہند بیشتر لوک چھ گمی علاقن من گزر بسر کران اگر چھ یم زیادہ پہن زرعی سرگرمین سیت لوئے کھوئے تھوت پن اوزک کماوان چھ تاہم چھ ون تہ ہارٹیکلچر سیکٹر بہتر آمدنی ہند ذریعہ ماننے یوان پریت وری چھ جموں کشمیرس امی شعب پیٹھ 10,000 کروڑ روپین ہنز آمدنی حاصل سپدان پور ملکس مز تیار سپدن والے ژونٹ فصلک لگ بھگ 80% حصہ چھ کشیر مز کاشت سپدان یہ سیکٹر مزید پائیدار بنانے خاطر چھ مزید اقدامات کرنے چھ ضرورت میون ہند مقدار بڑھانے سی سی چھ امی معیار تہ بہتر بنانس کن تہ توجہ دن یوان آز کل ون کشیر ہند لوک نئی میو کل لاگنچ تیاری کران کی لوک چھ شوقیہ طور گھرن اند پک مختلف قسمن ہند میو کل لگاوان ام سی مکانن ہز خوبصورتی بڑھان تو دوم طرف چھ گھرن من میو دستیاب سپدان مگر واریہ زمیندار چھ تجارتی مقصد خاطر نئی باغ لگانچ تہ تیاری کران کھ تہ نو میو کل لاگنہ بروہ گھہ امیک معیار معلوم کرن یہ میو کل گھہ رجسٹرڈ ادارہ یا نرسری نش حاصل کرنے یون تاکہ انسان گھس نہ دھوکہ دہی ہند شکار معیاری میو کل چھ زرعی یونیورسٹی کرشی وگیان کیندرن محکمہ ہارٹیکلچر تہ پرائیویٹ نرسری نش دستیاب آسان ون گو نو میو کل لاگنہ بروہ گھہ متعلقہ ماہرن سی ضروری مشورہ کرن یہ سوری گھہ وچن یون زی یت زمین من کل لاگن چھ یہ کمہ خاطر چھ موزون نت چھ وری وعدہ پتہ سانین باغ والین نقصان تلن پیوان بڑین باغن من چھ پالینائزرن ہند تہ انتظام کرن یم چھ تم کل آسان یم پگہ ویر پھرس من مدد کران چھ
क्या करूं? आ आ कर ही आ आ हम सर अच्छा बुधरा से अच्छा आ ठीक छू आ ठीक छू आ आ कैसे तेज़ आसान आसान कात करन किसान कॉल सेंटर महरस निशोसु जमींदारी मुतलक सलाह मशवरा सुबहते रातस्ते किसान कॉल सेंटर छु सुबच शे पेठ रात सदन धन बजन ताम यल रोजान आत्वर त्या अहन भी वरियस त्रात पांच हट दो यल रोजान तो फोन ने चीजा बिल्कुल बायरे हते किसान कॉल सेंटर की खदमत छ मुफ्त मगर तो क्या छ की सोरे के प्रसान मैं बाय से बदले क्या था काशकार भाई करन जमींदारी मुतलक मसलन हुन पन्ने जबैन मस फिलफोर चार करन खतर दुरुस्त भारत मस कुंते फोन पर कॉमी हेल्पलाइन नंबर 8000855121 पर रेप्त कयम काशकार हुन दोस्त किसान कॉल सेंटर नाजरीन तो छो पाई सोन कृषि दर्शन टीम छु विजि विजि मुख्तलिफ गामन गुठन मज गसान मुख्तलिफ जायन वातान तो सोन कोशिश छ हमेशा यही रोजान तो तान नव नव जानकारी वातनावनी ताकि तो सपदो मुस्तफीद तो अछो तई तरक्की पसंद काश्तकारन हिंद तो जानकारी दिवान यमो जन जमींदारी हिंद शोबस मज के खास कारनाम आसि कोरमुत तो हाल हाल सोन कृषि दर्शन टीम पंजपुर चोडर इलाकस मज गमित यत जन यमो तरक्की पसंद अब्दुल रहीम खांडे तो बेस अकिस फार्मरस सत कत कर तो यम जन अब्दुल रहीम खांडे सब्जियन सत कर सब्जियन हज निहल तैयार करान अत दौरान करो पन तजुबात बयान कि कूत मुतमिन पनस अत कार बे कूत फायद अत मिलान तो यमन सत हम कलाम इनायत कुल बलि वो यह सेगमेंट तो लबो मजीद जानकारी खांडे सब यपर ककान तुंद यह जमीन प्लाट अच्छे तुम काम कर चूंकि आज यून सौत आब आब क्या क्या तुम वन अज गाजर बिल वान हाक बिल वान मरचांग बिल वान वांगन बिल वान लड़ बल वान तमाम बल वान अल बल वान करेला वान तो मटर वान ओलव रुवान सब्जी तथ बिल्कुल अहन जमीन प्लाटन जमीन यम अतन जमीन सत कनाल अहन तो सतवनी कनाल सतवनी कनाल अकिस दोन कनाल मटर तो बेहस दोन कनाल गाजर वाई मच तो बेहस दोन त्रेन कनाल रुवि ओलव ओलवन कोर ये उबरन रस खंड चेर पहन तो नसान आज रुई मज तो बेहन जमीन पाँच दह मरल बेच हुत पाँच दह मरल अत कर लकट लकट सब्जी मरचांगन निहल कर वांगन निहल कर अल कुल कर लड़ कुल कर हर कस्म कर पत वा गंड बिल तेज गंड निहल तकरीबन तकरीबन दोन कनाल त्रेन कनाल गंड निहल गंड निहल सर मे सख शौक अमि जमीन तो मे वो लक्षार पान पे जमीन से मे खोश बहुत गरि ठहरान कहीं बहुत गर ना बह खास पे अगर रूद त अहन तो अमुक मे सख शौक मे बच पानस पच लो तो पत् दे वल कर पनस माज जमीन सज बत मोज तो असल कत यह माज जमीन यानी मादरि वतन ये जमीन खून दमो यो यी और गुल तो गुलजार तो मे वन खांडे सर तथ वो ये वनक चूंकि गवर्नमेंट सरकार इमदाद या मुराद या मशवर जी मे क्या पज कर चूंकि तुम तरक्की पसंद काशकार तुम जहा हेवान अम ख मशवर अन तजरुप वे बोजान मसल अमे महकम नफर वन कह दपा पा फेरन यपर यपर वन मगर तकरीबन तकरीबन तुह आयु योर तो अस पन तजरुप पन तजरुप वो लक्षार पान पे क्या बिजात जमींदार लक्षार पे कर फसल कर फूल आंद तो मंज आसान हर कह कस्म वबान अथ सहवन पोहरन कम ज्यादा पसान मिसाल ओलव गाड़ आह यह फुलगोपी गाड़ आ बंदगोपी गाड़ आ बापर कह पे कनेक ठेकस मज
تو ات شکر خدایس کن اگر روپیس دہ ساس لگان وہ بیس آو روزان یہ پریشانی کھانا یہ ہاٹ قصہ واٹ قصہ کھانا گسان ات سان مزس مز ات کران پن محنت تو کھانا پن ہاق بت شکر خدایس کن اچھا تہد بچہ تھی وچ میت اکس جائیں نا کام کرنا مان تک یہ گرس مز باقی گرک بس چونکہ پن تھی ضروری پنس سر سی تم دان ات کن تٹکل زہ یہ کام تھی کرو بالکل حض ات کیا وان مول کھہس مزہ اور انا تریش انا مز پلزان تونگور انا اتے کھانا گاس بر کڑان تو ہمت مدد حض کران ضروری تو ازک مطلب نوجوان امس متعلق کیا تہد پیغام انسان ٹھاران مطلب سرکاری ملازمت تم ہپ بنان کہین مگر یپر زمین زراعت ات متعلق نا یہ اگر اٹکل اوکن تھی انسان تو امس ہیکہ فائدہ وچت تو کیا تہد یسان ون بہت یسان یمن ازکن جوانو ون گورمنٹ تہ کتن لاگہ نوکری اہن حظ محلس مز مثال بچہ دہ بچہ پنژہ بچہ ہاتھ لاگہ تہ کتن وہ تیوت قصہ آسان کھانا لگان کھانا چپریس لگان کی ڈون وول لگان مگر بزاط زمیندار لڑکہ اس مے باسان امس زیادہ کوشش کریں ات پن زمینس سی بوجھ اگر یہ پگہ گاو ہن رچہ اگر تیر ٹور رچہ اگر یہ کوکر ٹور رچہ تو یہ ہیکہ ات کر یہ گزار پکن اصل پہ بیس ماتحت کنس تہد بچاؤ یپ السلام علیکم شاباش مے ونتو یہ سا یہ تھی پران تھی اہن پڑھا کتا پورو تھی میٹرکس میٹرکس تو تمہ پتہ کیا کورس تم محسوس یہ بہ کرا یت پنس زمین سات واتا مے باسو یہ پڑس پہ اندان ات یہ گسان کہین ون یہ فادر اسم آسان یہ زمینداری ومینداری ست کر بس امس مدد کران تو یہ زمینداری کران تو چونکہ تہد فادر بزرگن کھانڈے صاحب واریاہ بزرگن چھنا تو زمین ہن بڑ یہ مطلب یاو بہ ون یاو زمین یہ مطلب روپیہ کلہ ہو باسان یہ ہوں تو مے ون تو نو ونکس وقت سمس نئے آئی دان مشورہ کیا اہن ونکس نو نو ویرائٹی اس تھی پیوان پکن تتھے کن تو مطلب کس ویرائٹی آئی نو ونس بروٹ اس کشیر ال کل لاڈ کل ونکس ہائی بریڈ ونکس گازر ہائی بریڈ بہت تمس ونان یت کن ہسا انو یہ ونان ات کی اچھا گو یہ چون مطلب مشورہ تہ مانان اگر نو کی کوالٹی آمت یعنی نو ہائی بریڈ اس بیول زن پن بیول اس یہ دان یہ کم وقت مسان تیار یہ گسان ہیو تیار مگر ہائی بریڈس مجھ پی فصل غلب جان جان فصل پیوان ہائی بریڈس مز کوشر پی تیوت کہین تو مطلب اس گئے وا عام پہ بوزچ گازر یا بیاکھ کرہن گازر بیس کان رنگ ات نا اتھ نمے ز رنگ مگر قسم ات اچھ گازر روزان ٹوچہ اچھ گسان زیچ تو بیس یہ ال ات مز کم کم قسم ات مز کوشر ال ونان بیس ونان کیا ونان پارم ال بیس ونان لاڈ ال پنجابی ال پرم ال سو ول گسان تیار وانگن نہل وپدان رواں ٹماٹر نہل وپدان کریل وپدان پتہ یہ تیار گسان اس پہ ٹور مارکیٹس مزہ کن پان اچھا یم سات من ز یہ نہل یم سات نا یہ بیول ووان چھ سپوز مطلب لڑ یا گازر بیول بیاکھ قسم چھ ہے گنڈ تھل چھ پرت کا ونان پتہ ہے یہ کھال سا ژوڑ یہ گسا ژ یور نوبک گسا پنج پور گسا یا انسا یہ مطلب یت چھ کیا مطلب چیزا خصوصیت زِ لک دپان نسا یتھی گسا یورا چھ گنڈ تھل بنان حس پان اصل یپر چھ بیول وپداوان پانے پنن بیول اس چھ اوڑ انا بیول کہین تہ پیٹھ چھ اس 100% بھروسہ یہ ہسا چھ اصل توے یور کی گنڈ نہل مانگ جہد پہم اچھا مے ون تو اکثر وو تی بیول ات مہ کی پیوان کس یہ دوا تر دوا دوا ثٹ دوا پیوان چھکن رائی دوا پیوان چھکن کیم دوا پیوان چھکن حفاظت حس پیوان ات کریں تہد سٹھا سٹھا شکریہ امو بی حاجی عبدالرحیم کھانڈے صاحب کن کھانڈے صاحب بس تو سٹھا خوش سپد یہ کرشی درشن یہ ٹیم یہ ہمیشہ لکن ہز کت یا زمیندار ہز کت واتن باقی تم تو اخرس پہ ونہا بہت سوال یہ اس علاقہ یہ
پٔنٛزۍ پوٗر چھُ یہِ چھُ سٮ۪ٹھاہ زرخیز یہِ زٔمیٖن، مگر یَپٲرۍ کِنۍ چھِ تُہۍ کُلۍ تہِ وۄپداوان تہٕ یہِ کیٛاہ قٕصہ چھُ یَتھ؟ اہن حظ یَتھ حظ گٔے بِزٲتی کٲم، آب گوٚو بِزٲتی کَم، یَتھ اوس یہِ اوٚڑ زٔمیٖن چھُ یہِ اوس ترٛکُر ترٛکُر، اَتھ اوس نہٕ آبا دانٮ۪س روزان کِہیٖنۍ، پَتہٕ آیہِ یَتھ کُلۍ آیہِ نٔے نٔے قٕسٕم آیہِ، اَڑیو ٲسۍ رُوو کُلۍ، أڑۍ لٔگۍ بَچہِ کارَن سۭتۍ، أڑۍ لٔگۍ کَتھ آسہِ، یِمو حظ نہٕ پَتہٕ نٮ۪نٛدٕ کَرنہِ کِہیٖنۍ، یِم لٔگۍ پَتہٕ أتھۍ سۭتۍ تہٕ أڑۍ لٔگۍ مٔلیری سۭتۍ تہٕ أڑۍ لٔگۍ دُکاندٲری کَرنہٕ سۭتۍ، تہٕ تَوَے بَنٲے ییٚتہِ قٕسٕم واد، مٮ۪وٕ تہِ چھِ یہِ ہَسا یہِ ہر کانٛہہ قٕسٕم چھُ یورٕ، تہٕ ترٛکرِس ترٛکرِس رُیِو کُلۍ تہٕ نَرمِس نَرمِس چھِ وٕنہِ کینٛہہ ہَس دانہِ کَران، یہِ حظ یہِ اوٹٕس چھِ آسان، یہِ حظ یہِ تِلوگُل چھُ ییٚکیٛاہ أکِس ژاولہِ وومُت، جِناب علیٖک مَٹر چھُ وومُت، تہٕ یِم گژھن سٲری قٕسٕم آسٕنۍ، اَکے قٕسمہٕ سۭتۍ ما پَکہِ اِنسان۔ ناظرین پروگرام کرشی درشن چھُ جٲری، ؤلِو وٕچھو یہِ زانکٲری وقفہٕ۔ बीज कीटनाशक और आज खाद भी, अरे इतना खर्चा कहाँ से? अरे खर्च की चिंता किसे है, मेरे पास है ये किसान क्रेडिट कार्ड। कार्ड? अरे बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकु भैया एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें اور پائیں ڈھیر سارے لاکھ۔ ناظرین یِتھ کٔنۍ تۄہہِ پیی چھو کہِ سٲنۍ زٔمیٖندار بٲے چھِنہٕ وٕنکیٚنَس زٔمیٖندٲری سۭتی ہوت محدوٗد کینٛہہ، وٕنکیٚنَس چھِ سٲنۍ زٔمیٖندار بٲے مُختٔلِف کار کران، واریاہ زٔمیٖندار بٲے چھِ تِم یِمو زَن پولٹری فارم چھِ ترٲیمٕتۍ، ڈیری فارم چھِ ترٲیمٕتۍ، شیٖپ فارم چھِ ترٲیِتھ، تہٕ اَتھ سۭتۍ سۭتۍ ہیٚکن سٲنۍ زٔمیٖندار بٲے ریبِٹ فارم تہِ ترٲیِتھ تہٕ پَنٕنۍ آن ژور اَصٕل پٲٹھۍ زیٖنِتھ، تہٕ گورمنٹَن تہِ چھِ اَمہِ خٲطرٕ سِکیٖم تھامژٕ۔ تہٕ اَگر کٔشیٖر ہِنٛز کَتھ کَرو، کٔشیٖر ہِنٛدِس شُمٲلی کَشمیٖر کِس وُسَن پَلہالَم پَٹنَس منٛز چھُ اَکھ ریبِٹ فارم قٲیِم کَرنہٕ آمُت یُس زَن شیٖپ ہَسبٮ۪نٛڈرٛی تحت کٲم کَران چھُ، تہٕ اَتھ ریبِٹ فارمَس منٛز چھِ یِم زَن مُختٔلِف قٕسمٕکۍ خرگوش یِم چھِ یِوان رَچھنہٕ۔ اَگر أسۍ خرگوش سٕنٛز کَتھ کَرو، یہِ چھُ واریاہ زیادٕ خوٗبصوٗرت آسان، تہٕ أمۍ سُنٛد ماز چھِ أسۍ ہٮ۪کان کھٮ۪تھ، تہٕ أمۍ سُنٛد مازٕے ہوت نہٕ کیٚنٛہہ، بٔلکہِ یُس زَن أمۍ سُنٛد فر چھُ تَتھ تہِ چھُ بازرَس منٛز واریاہ اَصٕل قیٖمَت مِلان۔ تہٕ یہِ خرگوش ییٚمہِ ساتہٕ أسۍ رَچھان چھِ، اَسہِ چھِ مُختٔلِف چیٖزَن ہُنٛد خاص خیال پٮ۪وان تھاوُن، اَسہِ چھُ أمۍ سٕنٛدِ کھٮ۪ن چٮ۪نُک خاص خیال پٮ۪وان تھاوُن، أمۍ سٕنٛدِ جایہِ ہُنٛد خاص خیال پٮ۪وان تھاوُن، تہٕ بیٚیہِ تہِ کٕمَن چیٖزَن ہُنٛد خاص خیال چھُ پٮ۪وان تھاوُن، اَتھ مُتعلِق چھِ اَسہِ زانکٲری دِوان ڈاکٹر عرفان، یِم زَن فارم مَنیجَر چھِ وُسَن پَلہالَم پَٹنَس منٛز۔ ؤلِو وٕچھو یہِ سیگمٮ۪نٛٹ تہٕ لَبو مٔزیٖد زانکٲری۔ یہِ ریبِٹ فارم آو 1900 منٛز بارسَس، یَتھ منٛز چھِ أسۍ 7 ڈِفرَنٛٹ ٹایپٕس آف بریٖڈ، 7 الگ الگ بریٖڈٕس آف ریبِٹٕس۔ یُس زَن یہِ شَڈ چھُ، یَتھ شَڈَس منٛز وٕچھِو تُہۍ آن ماے رایٹ دٔچھنہِ سایڈٕ نِوزِلینٛڈ وایِٹ، تہٕ بیٚیہِ کھوورِ سایڈٕ وٕچھِو تُہۍ سوویت چِنچِلا بریٖڈٕس آف ریبِٹٕس۔ اَمہِ علاوٕ چھِ بیٚیہِ 5 بریٖڈٕس آف ریبِٹٕس اَسہِ، یِم یَتھ منٛز یِوان چھُ گرے جاینٛٹ، کیلِفورنِیَن، بٕلیک برٛاوُن، فرٛٮ۪نٛچ انگورا تہٕ جٔرمَن انگورا۔ تہٕ ییٚمہِ فارمُک مقصد اوس ریبِٹری پاپُلرایز کرناوٕنۍ کٔشیٖرِ منٛز۔ اگر أسۍ أکِس خرگوش سُنٛد ذِکر کرو، خرگوش پالُن کمپیٲڈ ٹُو، اگر أسۍ اَتھ کمپیرِزن کرو شیٖپ گوٹس سۭتۍ، شیٖرِس سۭتۍ یا ژھاوجہِ سۭتۍ، یہِ پالُن چھُ واریاہ سہل کمپیٲڈ ٹُو شیٖپ اینٛڈ گوٹ۔ اَتھ چھُ وجہ یہِ کہِ أمۍ سُنٛد سایز چھُ گۄڈے واریاہ کم أکِس تیٖرِس نِش یا ژھاوجہِ نِش، نمبر اکھ۔ نمبر دوٚیِم، أمِس پٮ۪ٹھ چھَنہٕ اِنِشَل اِنویسٹمٮ۪نٛٹَس تیٖژاہ ضوٚرَتھ کینٛہہ فارم اٮ۪سٹیبلِش کَرنَس، یُس زَن أکِس شیٖپ فارمَس یا گوٹ فارمَس اٮ۪سٹیبلِش کَرنَس پٮ۪ٹھ اَسہِ لَگہِ۔ أکِس 1000 رۄپیَس منٛز ہیٚکہِ اَکھ زٔمیٖندار 4 یا 5 خرگوش مٔلۍ ہٮ۪تھ نارمادٕ، تہٕ تَمہِ پٮ۪ٹھ ہیٚکہِ سُہ نَوٲیِتھ، پَنُن مال ہیٚکہِ سُہ تَمہِ پٮ۪ٹھ نَوٲیِتھ۔ اگر أسۍ کَرو ذِکِر یِہِنٛدِ رہن سہنُک، یُس یہِ خرگوش چھُ، یہِ چھُ واریاہ ایٖزی، واریاہ سہل پالُن۔ اَتھ منٛز چھِ اَکٕے پرٛابلِم، یۄس ریبِٹ اِنڈَسٹِرٛی زَخ واتناونُک قوت تھاوان چھُ، سۄ چھِ اَکٕے بٮ۪مٲرۍ یَتھ أسۍ وَنان چھِ کوکسِڈیوسِز۔ کوکسِڈیوسِز چھےٚ سۄ بٮ۪مٲرۍ یۄس پور ہایجیٖن سۭتۍ یا اوٚوَر کرٛاوڈِنٛگ سۭتۍ، یَتھ أسۍ وَنو اگر أسۍ مٔکریٛار تھاوو شَڈَس منٛز یا اگر أسۍ یِمَن جمگوٹھ کَرناوو، تَتھ لِحاظَس منٛز ہیٚکہِ یہِ بٮ۪مٲرۍ پوٗرِتھ۔ مگر اگر أسۍ یِمَن تدبیٖرَن، یِمَن دۄن پرٛابلِمَن ہُنٛد حل گۄڈَے تھاوو ایڈوانسَس منٛز کٔرِتھ، تہٕ
یمن چھن خاص کر کہ بیمار سو یہ مز میسیو مورٹلٹی گسی ات مز واریہ مورٹلٹی گسی خرگوشن ہزن تو وائی مو اس فیڈنگ کو نک یمن چھ ایزی فیڈ کرن کیاز کی مارکیٹ اس مز چھ پیلٹڈ فیڈز ایزیلی اویلیبل اگر تو یت کو نظر ترایو یہ سمال سائز ریبٹ پیلٹڈ فیڈ یت مز زن باقی یم مادنیات چھ یا یم نیوٹرینٹس چھ پروٹینز کاربوہائیڈریٹس یا فیٹس یم بیلنس آمت کر یوتہ یمن ریکوائرمنٹ چھ نمبر اکھ نمبر دویم اگر اس امو رفیجس کنت عام زبان مز ونو اس گاس فوس یس اس فائبر پرووائڈ چھ کران اینملن یمن ہیکو اس عام کانہہ تہ گاس ترویت نمبر اکھ نمبر دویم ہیکو اس کانہہ تہ اگر ژھٹ گری چھ نیران اگر اس ہاکھ ژاران چھ ہاکک ژھٹ چھ نیران یا باقی یم سبزی چھ مثال گازری چھ گوگجی چھ یا کیا چھ ونان ات ہاکھ چھ ات پٹھ ایزیلی ہیکان پن گزر بسر کرتھ نمبر اکھ نمبر دویم اگر اس ریبٹ سند یہ وچو ام سن جسٹیشن پیریڈ اس وچو جسٹیشن پیریڈک مطلب گو میٹنگ پٹھ بچہ دنس تام پیریڈ چھ سٹھا کم تمام یم اس ڈومیسٹک اینملز چاہے تم یپ گوٹ چاہے تم کاؤ یا یم بڑ رومننٹس ان کمپیرزن ٹو دیم یمن چھ سٹھا کم جسٹیشن پیریڈ یس زن کہ اکترہ پٹھ دوئی ترہن دہن تام چھ مینس امیک مطلب گو یہ کہ کم ٹائمس مز ہیکن یم بڑت تو کم ٹائم یمن لگہ کمی ٹائم تات ایج پٹھ واتنس یت ایج پٹھ یم سیل ہیکن کرت امس یا امس زبا ہیکن کرت نمبر اکھ دیم ایڈوانٹیج چھ ریبٹ فارمنگ ہند یہ زِ ام سز ڈریسنگ پرسنٹیج یت اس ونو میٹ ٹو یت اس ونو میٹ ٹو مسل ریشو سو چھ واریہ زیادہ ان کمپیرزن ٹو شیپ گوٹ تیر یا ژھاوجن برعکس اگر اس اکھ ٹیور ذبح کرون اگر یہ 30 کلون چھ یہ اس 15 کلو قریب قریب ماز دیوان یا اگر اس کوکر ذبح کرون اگر اس اکھ کلو کوکر ذبح کرون یا اس 55 پٹھ 65 پٹھ 60 گرام تام دیے ماز ان اگر اس کمپیئر کرون خرگوش سچ خرگوش اکھ ایڈلٹ خرگوش چھ اس 70% ڈریسنگ پرسنٹیج دیوان یعنی کہ ہت ساسس ساس گرام مز نیری اس ویسٹیج نیری یم اڑجی نیران یا اس اوفل نیری یہند اجڈی نیری سو نیری 300 گرام تو 700 گرام نیری ات مز ماز وی ون اس امی کس ماز چھ امی کس نیوٹرینٹ ویلیوس پیٹھ یوجولی چھ کوکر اس چکن چھ یہ چھ یوان ہیلدی اکھ میٹ ماننا خاص کر چکن بریسٹ اس کرو چکن بریسٹس کمپیرزن ود ریبٹ میٹ ریبٹ میٹ چھ اس قریب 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 تیتوی پروٹین دیوان پر 100 گرامز یوتہ اس چکن میٹ دیوان چھ مگر ات مز کیا ایڈوانٹیجز یم زی اگر اس ریبٹ فارمنگ تو پولٹری فارمنگ کمپیئر کرو پولٹری فارمنگ مز اس کیا واریہ بڑ چیلنجز یم اس برونٹھ کن چھ مثال کیا بیماری چھ تم یم پور فارمنی چھ دیوان نیوان ختم کرت مثال تھی اسو ساری زانان برڈ فلو یت اس ایوین انفلوئنزا ونان چھ تو ریبٹن مز چھ اس کہیں بیماری ایکسپٹ کاکسیڈیوسز چھن یمن کہیں سو بیماری یس میسیو مورٹلٹی یس اکوٹا یمن نقصان واتنائے زو رنگ نمبر اکھ نمبر دویم ان انڈین کنڈیشنز یم اس کشمیرک حالات چھ یا ہندوستانک ان جنرل حالات چھ یمن مز چھن اس کہیں ویکسینیشن ضرورت انیشل انویسٹمنٹ ریبٹ فارم کھڑا کرنک چھ واریہ کم کمپیئر ٹو شیپ فارمنگ یا گوٹ فارمنگ دوہن پٹھ چھ یمن چھن یمن تیوتا خرچہ کیا میڈیکیشن یس تہ اس کران چھ سو چھ اس یوجولی چھ اس کران آبس مز یا یہندس کھینس مز رلاوان تہ اس چھ ماس میڈیکیشن کران اگر اس خرگوش مازس متعلق ذکر کرو یہ اکھ مس کنسپشن چھ کشیر مز کہ ام سن ماز چھ ٹیسٹس مز بڑ پشول آسان بی چھن یت مزہ آسان کہین حالانکہ سچائی چھ یہ کہ یم لوک یہ کلیم کران چھ تمو چھن یہ ریبٹ میٹ زہ آسان کھیومت اس لیے چھس بہ گزارش کران اکہ لٹہ کم سے کم اکہ لٹہ کریو ٹیسٹ ریبٹ میٹ تمہ پتہ کریو تہ پنن فائنل کامنٹس ریبٹ میٹ چھ واریہن ملکن مز اکھ ڈیلیکیسی یوان ماننا یعنی کہ وی آئی پی ین وی آئی پی گیسٹن چھ یہ ریبٹ بڑ پسند یوان تو ویمو اس اگر اس آن اے کمرشل سکیل ریبٹ فارمنگ یژھو اپناوین یہ ہیکہ اکھ واریہ اصل وینچر بنتھ کیازِ یتھ پٲٹھۍ بہٕ ذکر اوسُس کران اتھ مز چھنہٕ انیشل انویسٹمنٹ تیٖژاہ ضوٚرتھ کینٛہہ اگر تُہۍ شیپ فارم کھڑا کٔرِو لچھِ پٮ۪ٹھ 2 لچھن تانۍ یتھ خرچہٕ اگر أسۍ یتھ مز 5,000 رۄپیہِ خرچاوو أسۍ ہیٚکو أمۍ سُنٛد یہِ کیج تہِ بنٲیِتھ یِم ہیٚکوکھ أسۍ میل تہٕ فیٖمیل سیپریٹ کٔرِتھ تہٕ اگر تُہۍ یتھ شَڈس کُن نظر دِیِو یتھ مز چھنہٕ
خاص انویسٹمنٹ چھن کی ہی میش وائر چھ بناون وندس مز چھن تیزا پرابلم گسان کی صرف چھ اس اخ خیال تھون وینٹیلیشن گس اصل آسن وندس مز چھ صرف کران کام 2/3 اوف دا شیڈ یعنی کی لگ بھگ 70% یس شیڈک چھ آسن چھ اس کور کران پالیتھین سٹ ہریم اخ تہائی حصہ اس یل تراون تاکہ ہوا گس آرام سان پاس تو یمن گس نیومونیا یا باقی بیماری یم ریسپریٹری سسٹمس یم شاہننی کی سسٹمس افیکٹ کران چھ تمن سٹ وات نی یمن ددار کہین تو بوشس گزارش کران خاص کر یم پرمت لکھمی نوجوان چھ تم ہکن یہ ریبٹری اپنائیت ایز اے وینچر اچھ واریہ ریبٹ گینز یعنی کہ اکس ریتس مز جس پہ ذکر کران عرض کور میں اکس ریتس مز بچہ دیوان بی بچن ہن یم لٹر سائز یت ونو اس اکس پارچوریشن مز یم ساتن اخ ماد ریبٹ پرسان چھ ات مز چھ یہ دہی پٹھے 15 بچہ دیوان یم مز میں یم مز لگ بھگ 7-8 تات ایج تام واتان چھ یت ایج پٹھ اس یم پتہ کنیت ہیکوک مینز کہ ات پٹھ چھن کھینس پٹھ چھن خرچ کہین دوایتن پٹھ چھن خرچ کہین رسک چھن بیمارین ہن کہین بی چھ بیاکھ چیز سب بیمار چھن یمن مز واریہ کم لبن آمس یس لاگ دار چھ آسان یا یس انسانن تران چھ یت زونوٹک ڈیزیز ونان چھ اس لیے چھ میون اسدا خاص کر یس یم یس بیکار طبقہ چھ پرمت لیوکھمت بیکار طبقہ چھ تم ہیکن یہ آرام سان یہ ریبٹری اپنائیت ایز اے وینچر ہیکن تم اپنائیت مز تم پن آن ثور کماون تو یس یہ علاقہ چھ خاص کر وسنک علاقہ چھ یت مز واریہ کی زمیندار یمو یہ اپنومت چھ تو تم چھ الحمد للہ تم چھ پن پنہ روپیہ دہ چھ زینان تم بیس یم پن مال تہ چھ برقرار ناظرین یہ سور ازک پروگرام یت مز اس کوشش کر تہ تان زمین زراعت باقی منسلک شعبن متعلق زانکاری واتنان تاکہ تہ سپدو مستفید اس امید یہ پروگرام اس تہ ٹار کھوتمت یودوے تہنس کان رائے مشور پروگرام کے حوالہ اس تان واتناون آس تہ ہیکو بزری ای میل اس تان سہ واتنوت تو سن ای میل آئی ڈی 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 کے سری نگر ایٹ دا ریٹ آف یاہو ڈاٹ کام تو دم ڈی ڈی کے سری نگر ایٹ دا ریٹ آف جی میل ڈاٹ کام ناظرین ونکینس ووت سان یم پروگرام وق اند انشاءاللہ سپدِ آئن تہ ست بی ملاقات دیو اس سارنی اجازت بہو خدا حوالہ